ژٕ آیکھا لڑٲے کرنہِ مےٚ سۭتۍ یور؟ بہٕ آیَس نہٕ لڑٲے کرنہِ کینٛہہ، بہٕ آیَس ییٚتہِ موٗرتی۔ وۄتھ وۄتھ، وۄتھ وۄتھ، نیر۔ چےٚ ترٛیش دام گۄڈٕ، نیر۔ اچھا، انتظام آسہِ، کٕہٕنۍ ٹینشن چھُنہٕ۔ اچھا، اچھا، اوکے، اوکے۔ ہتس نفرس چھُ أمِس انتظام کرُن۔ یپٲرۍ چھِ مےٚ وۄنۍ پَے مٹیٖریل تہِ کیٛاہ چھُ اتھ، اتھ کوٗتاہ مٹیٖریل لگان چھُ۔ وۄنۍ کٔمِس وَنہٕ بہٕ؟ آ، مےٚ آو ذہنس منٛز۔ ہے، مےٚ کیٛاہ ٹینشن چھُ؟ مہروٗ چھُ اتھ منٛز ایکسپٲرٹ۔ چھُنہ صلاح؟ وۄنۍ کرٕ ہا بہٕ تٔمِس فون، تہِ گژھِ نہٕ جان کینٛہہ۔ مےٚ چھُ باسان بہٕ گژھٕ مہروٗوَس ڈایریکٹ توٗرۍ۔ سۄے وَنہِ مےٚ اَتھ کوٗتاہ کیٛاہ لَگہِ۔ بیٚیہِ تہِ اَنَن پانَس سۭتۍ۔ ٹھیٖک چھُنہ؟ مے پَنُن یار چھُ کران یہِ کٲم، پَکھ سا۔ مہراج، ییٚتہِ تھٲیزِ نظر زون تام، بہٕ یِمے جلدی۔ پَکھ سا۔ السلام علیکم۔ وعلیکم السلام۔ مہر، تُہۍ چھِوا ٹھیٖک؟ بس شُکر خۄدایَس کُن، تُہۍ چھِو ٹھیٖک؟ شُکر الحمدللہ، الحمدللہ۔ خبر آز کِتھ کٔنۍ پھِر آفتاب یوکُن؟ آز پیٚیہِ مےٚ یار سٕنٛز ضروٗرت۔ گۄڈٕ ترٛاو تہٕ سارے کَتھٕ أتی، ژٕ وَن تہٕ مےٚ گۄڈٕ ژٕ چھَکھا ٹھیٖک؟ اہن سا، چانہِ کھۄتہٕ چھَس اَصٕل۔ یہِ تہِ سوٗنٛچِتھ نہٕ مہروٗ چھےٚ زِندَے کِنہٕ مَیہِ، نۄمَن ترٛٮ۪ن دۄہَن دِژے توتہِ نظرٕے۔ وٕچھمٕژ چھِم فرٛٮ۪نٛڈ، مگر تۄہی نہٕ کینٛہہ۔ پتہ مہروٗ کم کتھ چھےٚ کران۔ مےٚ ٲس تتہِ تہِ چٲنی فکر۔ ژےٚ ما پاے چھے، یہِ چھُ آسان وۄنۍ پننِس کارس پٮ۪ٹھ، تتہِ چھےٚ یِوان فرصت ییٖژ۔ مےٚ نہ چھُنہٕ یِوان دۄہس اورٕ یورٕ نیرنس تہِ فرصت۔ وۄنۍ پیٚیَم اچانک مجبوٗری ژےٚ نِش۔ مےٚ دوٚپ وۄنۍ دِمہٕ بہٕ مہروَس نِش تہِ نظر، بیٚیہِ چھِ مےٚ تٔمِس نِش کٲم تہِ ضروٗری۔ ژٕ وَن عرفان، کیٛاہ چھُے ژےٚ ضوٚرَتھ؟ چانہِ خٲطرٕ چھےٚ مہروٗ حٲضِر۔ مہروٗ، اللہ تعالیٰ تھٲینَے سلامت۔ مےٚ پیٚیہِ تھوڑا ایمرجنسی، مےٚ چھےٚ نفرٕ ہتس پارٹی دِنۍ۔ تِمو چھُ أتھۍ بُک کوٚرمُت أتی میونُے ہوٹل۔ وۄنۍ آسہٕ بہٕ نوٚوُے نوٚوُے، مےٚ چھُنہٕ وُنہِ پوٗرٕ پَے اَتھ کیٛاہ مٹیٖریل کوٗتاہ کیٛاہ چھُ لگان، مےٚ چھِ تَمِچ تھوڑا وُنہِ کَم پَہَم پَتہ۔ اَدٕ پَتہٕ پیوٚم تَتہِ چھِ مہروٗ یاد، مےٚ دوٚپ، پَتہ مےٚ چھُ دوس اَتھ منٛز ایکسپٲرٹ، تہٕ تَمے موٗجوٗب آیَس بہٕ ژےٚ نِش۔ مےٚ دوٚپ، مےٚ چھُ یار پَنُن اَتھ منٛز ایکسپٲرٹ، سُے نِمَن پننہِ جایہِ، سُے ہاوِ مےٚ تَتٮ۪ن کیٛاہ کیٛاہ لَگہِ۔ اوکے، وَن سا کیٛاہ کیٛاہ چھُے ضوٚرَتھ؟ ژٕ یہِ توٚتُے، ژٕ وَن مےٚ تَتٮ۪ن کیٛاہ کیٛاہ چھُ ضوٚرَتھ، پَتہٕ ترٛاو تہٕ بیٚیہِ کَرَن ڈرٛاپ ژٕ ییٚتی۔ مےٚ چھےٚ واریاہ کالٕچ اَتھ منٛز ایکسپیٖریَنٕس۔ مگر بہٕ یِمہٕ ژےٚ سۭتۍ، گۄڈٕ کھےٚ ژٕ کینٛہہ۔ نہ، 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 مےٚ چھِ وٕنکیٚس ایمرجنسی پَہَم تَمے موٗجوٗب۔ اچھا، ٹھیٖک چھُ، وَتھ۔ وَتھ، وَتھ، وَتھ۔ برابر۔ کھٮ۪وان حظ چھَس، بہٕ گٔیَس راتھ تہِ ڈاکٹرَس، اوٚنُم مۄکلیومُت اوس تہٕ پَتہٕ اوٚنُم نَیہِ۔ اچھا، اچھا، اچھا۔ باقٕے چھِ سٲری ٹھیٖک؟ بس شُکُر خۄدایَس کُن، تُہُنٛد گژھِ دُعا آسُن۔ کٲم کِژھ چھِ آز اَتہِ؟ زبردست۔ یہِ گٔے کٲم واریاہ کَم۔ کیٛازِ؟ فِکرے چھُنہٕ تَران۔ ژٕ مےٚ اَن پانَے یہِ کاپی تہٕ اَتہِ وَنَکھ ژٕ مےٚ کیٛاہ کیٛاہ چھُ۔ مےٚ دوٚپ گۄڈٕ چےٚ کینٛہہ چاے کپ واے کپ۔ ییٚلہِ نہٕ ژےٚ مونُتھ چاے چیٚنۍ تہٕ بہٕ کَتھ چَمہٕ؟ وَن جلدی جلدی۔ آ، وَن ژٕ مےٚ کیٛاہ کیٛاہ آیٹم چھُ اَتھ لگان تہٕ بہٕ لیکھٕ سُہ۔ وَن سا۔ ڈِسپوزل گِلاس، کیٛاہ کیٛاہ آے آیٹم؟ یِم آے سٲری آیٹم یہِ ژےٚ ووٚنُتھ۔ ٹِشوٗ، ٹِشوٗ پیکٮ۪ٹ لیکھ ژٕ 100۔ اچھا۔ تَتہِ کیٛاہ روٗد؟ ہاں۔ گرٛیٖن الایچی لیکھ سُہ، 5 kg۔ بہٕ اوسُس یوٗت پریشان، یوٗت پریشان، مان ژٕ، بہٕ اوسُس دَپان، بہٕ کیٛاہ کَرٕ وۄنۍ؟ اچھا، مےٚ گٔے ژیر تہٕ۔ توتہِ چےٚ چاے کپ، دَپے مےٚ چاے کپ۔ دوٚپمَے نا، ییٚلہِ تۄہہِ چیوٚو چاے کپ تہٕ بہٕ کَتہِ چَمہٕ؟ بہٕ چَمہٕ کُنہِ ساتہٕ، کینٛہہ چھُنہٕ۔ بہٕ کیٛاہ اوٚبکٲری؟ اچھا، وَلہٕ بہٕ یِمہٕ ہوٚتام سۭتۍ تہٕ کینٛہہ چھُنہٕ۔ ژٕ دَپے مےٚ چاے کپ چےٚ تہٕ وۄنۍ چھُکھ ژٕ چٮ۪وان، چیوٚتھ چاے کپ تہٕ ژھرٕے فاقے درٛاے۔ کینٛہہ چھُنہٕ پَرواے، وۄنۍ یِمو بیٚکہِ ساتہٕ، کُنہِ ساتہٕ ییٚلہِ ٹایم یی، بہٕ یِمہٕ۔ اچھا، نیر خۄدایَس حوالہٕ۔ بِہِو رۄبَس حوالہٕ۔ نیر خۄدایَس حوالہٕ۔ مےٚ اوس واریاہ ٹینشن، بہٕ اوسُس دَپان أتھۍ پٮ۪ٹھ بہٕ کیٛاہ کَرٕ۔ ییٖتیٛاہ کَرٕہَن أمِس مدد، اَمیُک مطلب گوٚو اثر چھُس گوٚمُت۔ نیر سا پانہٕ۔ وۄنۍ مہروٗ تہِ آسہِ اَتھ منٛز کٲم کَران، بہٕ کیٛاہ کَرٕ ہا وٕنکیٚس؟ ٹایم کوٗتاہ ووت؟ او، ٹایم تہِ چھُ لیٹ گوٚمُت۔ پٮ۪ٹھٕ اوس گرم تہِ۔ پٮ۪ٹھٕ آیہِ مہروٗ بِچارٕ، أمۍ کوٚر مدد، أمۍ دیُت مےٚ توتہِ لیٖکھِتھ۔ مےٚ ژوٚل یہِ ٹٮ۪نشنٕے دٮ۪ماغ منٛز۔ او شِٹ، مہروٗ سۭتۍ فون چھُ پیوٚمُت ییٚتھۍ۔ چھُنہ صلاح، گۄڈٕ نِمہٕ بہٕ أمِس امانتھٕے توٗرۍ، کیٛازِ یہِ آسہِ بِچارٕ پریشان۔ مہراج، زٕ وَنتہٕ بہٕ نیرٕ اورٕ، مےٚ چھِ تھوڑا ایمرجنسی کٲم۔ ییٚتہِ تھٲیزِ وۄنۍ پانے نظر، تہٕ یہِ کٔرۍزِ پتہٕ پانے بنٛد۔ اچھا، اچھا، بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔ وعلیکم السلام، ٹھیٖک چھِو؟ اہن حظ، اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ۔ ٹھیٖک پٲٹھۍ۔ بِہِو، بِہِو پَتھر، بِہِو پَتھر۔ کٲمہ کارا کیُتھ چلان؟ بیٹر حظ۔ مےٚ چھُنہٕ باسان۔ واریاہ اَصٕل حظ چھُ چلان۔ تُہۍ چھِو آسان بِزنِس پوینٹ پٮ۪ٹھ غٲبٕے؟ نہ، ایٚکچُلی بہٕ چھَس تھاوان کٲم ییٚتہِ فِٹ کٔرِتھ، تہٕ ییٚمہِ ساتہٕ مےٚ کٲم، بہٕ چھَس ایجنٹَس تھاوان ؤنِتھ، پَتہٕ چھَس بہٕ نیران۔ ییٚمہِ ساتہٕ تہِ مےٚ، پٔتمیو دۄیو ترٛیٚیو دۄہو پٮ۪ٹھ چھُس بہٕ کنٹِنیوٗ اعجازَس فون کران۔ ییٚمہِ ساتہٕ بہٕ أمِس کال چھُس کران، تٔمِس بہٕ وَنان، "میڈم کَتہِ چھِ؟" سُہ چھُ وَنان، "سۄ چھےٚ نہٕ ییٚتہِ۔" ہاں سر، ایٚکچُلی بہٕ ٲسٕس تھاوان تٔمِس ؤنِتھ، مگر بہٕ ٲسٕس پَنٕنۍ کٲم فِٹ کران۔ یہ صحیح بات نہیں نا، میں نے اپنا سارا بزنس آپ پہ چھوڑا ہے، خود میں یہاں پہ نہیں ہوتا ہوں۔ بہٕ چھُس نہٕ پانہٕ آسٲنی ییٚتٮ۪ن، تۄہہِ پٮ۪ٹھ چھِ مےٚ سٲرٕے کٲم ترٲومٕژ ییٚتٮ۪ن، پَنُن کارٕبار سورُے کینٛہہ تۄہہِ حوالہٕ، تہٕ تاکہِ تُہۍ کٔرِو ذِمہٕ دٲری سان کٲم، تہٕ تۄہہِ پٮ۪ٹھ چھُ یہِ عٲیِد سپدان کہِ تُہۍ گٔژھِو اَصٕل پٲٹھۍ کٲم کَرٕنۍ۔ اگر تۄہہِ کٲم کَرٕ حوالہٕ، تۄہہِ چھِ کٲم کَرٕنۍ پٔرفیکٹ پٲٹھۍ۔ اگر تُہۍ ہیٚکِو نہٕ کٔرِتھ، تیٚلہِ ؤنۍ تو مےٚ تی۔ اگر تُہۍ ییٚتٮ۪ن، مطلب، نیران چھُ روزان، نیران، یِوان چھُ روزان، نیران چھُ روزان، ییٚمہِ ساتہٕ تٔتھۍ ٹایمَس منٛز اَنو گیسٹ، تٔمِس زَن ٲس بُکِنٛگ کَرٕنۍ یا کانٛہہ چیٖز، اعجاز ہیٚکہِ نہٕ کُنُے زوٚن ہینڈل کٔرِتھ کینٛہہ۔ نو سر، ایکچولی وہ بات نہیں ہے، میں تو کرتی ہوں اپنے کام برابر اپنے ٹائم پہ اور کمپلیٹ کر کے جاتی ہوں میں یہاں سے۔ مےٚ چھُنہٕ باسان تُہۍ چھِو کٲم کران perfectly. Sir, you can check and you will see. مےٚ چھُنہٕ باسان ٹوٹلی کِہیٖنۍ، کیٛازِ ییٚمہِ ساتہٕ مےٚ کال کٔر پٔتمہِ، تُہۍ ٲسِو گۄڈٕ اَصٕل پٲٹھۍ کٲم کران، مگر پٔتمیو کینٛہو دۄہو پٮ۪ٹھ چھُس بہٕ کال کران اعجازَس، سُہ چھُ جناب عالی ہمیشہِ مےٚ وَنان، "میڈم نہ آسان ییٚتہِ کُنہِ۔" بہٕ چھُس وَنان تٔمِس، "میڈمہِ سۭتۍ کرناو مےٚ کَتھ یا کانٛہہ چیٖز۔" ہاں، پچھلے 3 دن سے میں نہیں آئی ہوں کیونکہ مجھے چوٹ لگی تھی سر میں۔ تَمہِ برٛونٛہہ چھُس بہٕ 3 دۄہ کران رِپیٖٹ، تَمہِ برٛونٛہہ 3 دۄہ تہِ کٔر مےٚ یِمن کال، مےٚ دوٚپ یِمن، "میڈم چھا اَتٮ۪ن؟" ییٚمہِ ساتہٕ تُہۍ آفِس یِوان ٲسِو۔ تو کوئی بات نہیں۔ مہر، خیریت اوسا؟ اہن، خیریتٕے اوس، کِہیٖنۍ نہٕ۔ یہِ اوس واریاہ واریاہ وَنان، بہٕ پانہٕ اوسُس بوزان، بہٕ چھُس زوٚر۔ نہ نہ، یہِ ٲس پننی کَتھ۔ مےٚ چھُنہٕ تران سمجھ، أمِس چھُ شرار، پتہ نہیں کیٛاہ چھُس۔ ژٕ کر کٲم، مےٚ چھِ کَلَس دود، أسۍ کَرو نیٚبرٕ کِنۍ کَتھ، مےٚ گوٚو دم زَن ییٚتہِ۔ وَلہٕ وَلہٕ۔ یِتھ کٔنۍ چھِنہٕ پیش یِوان۔ یہِ اوس واریاہ واریاہ وَنان کہِ مےٚ کَتہِ گوٚو برداش۔ تَوَے بہٕ اوسُس نا بوزان، یہِ اوس نا اَتہِ واریاہ شور۔ بہٕ اوسُس توتہِ ییٚتٮ۪ن نیٚبرٕ کَنہِ تہِ بوزان۔ وَلہٕ بیٚہہ ژٕ ییٚتٮ۪ن۔ بہٕ اوسُس سورُے بوزان، یہِ کیٛاہ اوسُے ژےٚ وَنان۔ ژٕ ییٖژ کٲم چھَکھ اَتہِ کَران، سورُے کار چھِ پانسٕے پٮ۪ٹھ۔ بیٚیہِ تہِ وٕچھ کَمہِ آیہِ تہِ اوس ژےٚ یہِ بے عزتی کَران اَتٮ۪ن۔ ژٕ چھُکھا بوزان، ژےٚ چھا دھیان مے کُن؟ ژٕ چھُکھ نہٕ بوزان، ژٕ کیٛازِ وَنان؟ خیریت چھا؟ کِہیٖنۍ نہٕ، یہِ اوس مےٚ کَلَس دود، تَوَے۔ توتہِ؟ کِہیٖنۍ نہٕ، مےٚ اوس کَلَس دود، راتہٕ پٮ۪ٹھ کوٚرُن مےٚ بیٚیہِ اچانک دگ، تَوَے۔ ژٕ وَن تہٕ مےٚ، ترٛاو یہِ سٲرٕے کَتھ، ژٕ وَن مےٚ خٲرٕے اوسا، ژٕ کیٛازِ آکھ بیٚیہِ یور؟ خیریت اوس۔ ژٕ وَن تہٕ مےٚ اَکھ چیٖز، ژٕ نہ چھُکھ پَنٕنۍ سچٲیی وَنان، دٔلیٖل کیٛاہ چھےٚ؟ مےٚ ووٚن مےٚ نہ ژےٚ کِہیٖنۍ نہٕ، ژٕ وَن مےٚ ژٕ کیٛاہ کَرنہِ آکھ یور؟ خٲرٕے اوسا؟ پَتہٕ کیٛاہ وَنہٕ، ییٚلہِ ٲدۍ آکھ نہ ژٕ تور، ژےٚ اوسُے فون پیوٚمُت تٔتی، تَمے موٗجوٗب مےٚ دوٚپ نہ، گۄڈٕ نِمہٕ بہٕ مہرَس فون، فون ما کَرٮ۪س کانٛہہ، تَمے موٗجوٗب۔ آ، اَصٕل ہا کوٚرُتھ۔ مہر عرفانَس نِش ما، مےٚ چھُ باسان خبر کیٛاہ چھِ دِلَس پٮ۪ٹھ ژےٚ بار۔ پٮ۪ٹھ تہِ اگر آسہِ، بہٕ تھاوَا ژےٚ نِش ژوٗرِ؟ پوٚز چھَکھا وَنان؟ اَہَن۔ وۄنۍ چھُ سہل مسلہٕ، مےٚ تہِ گوٚو ژیر، مےٚ چھُنہٕ ہُتہِ کٕہٕنۍ ہوٹلَس پٮ۪ٹھ۔ اَسہِ نہٕ چوٚتھٕے نہٕ کینٛہہ۔ بیٚکہِ ساتہٕ چَمو، بہٕ اوسُس تھوڑا ایمرجنسی موٗجوٗب، اَمہِ موٗجوٗب مےٚ دوٚپ فون چھُ ییٚتٮ۪ن پیوٚمُت۔ اچھا، ٹھیٖک چھُ۔ بہٕ نیرا؟ نیر خۄدایَس حوالہٕ، پَنُن تھٲیزِ خیال۔ اَدٕ سا، اَدٕ سا، بیٚہہ خۄدایَس حوالہٕ۔ اَدٕ بیٚہہ، ہا؟ نیر۔ پَنُن تھٲیزِ خیال، ہا؟ اَدٕ ژٕ تہِ تھٲیزِ۔ ژےٚ کیٛاہ چھے پَے عرفانہ؟ یِم بے عزتی چھِ مےٚ پٮ۪وان چانے موٗجوٗب۔ وۄنۍ کیٛاہ وَنَے بہٕ ژےٚ؟ وۄنۍ کِتھ کٔنۍ سَمجھاوَتھ بہٕ ژٕ؟ مگر مےٚ چھُنہٕ یِوان سَمجھی، سَرَس تہِ کیٛاہ گوٚو أزۍ۔ وٕنکٮ۪ن کُس چھُ مےٚ فون کران؟ ییٚمہِ ٹایمہٕ کَس پیٚیَس بہٕ؟ او، عرفان۔ السلام علیکم۔ وعلیکم السلام، ٹھیٖک پٲٹھۍ چھِو حظ؟ آ، اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ، تُہۍ چھِو ٹھیٖک؟ شُکُر الحمدللہ، صحت چھِ ٹھیٖک؟ شُکُر خۄدایَس کُن۔ آ، کَلَس ٲسوٕ پَتہٕ فرق؟ آ، گٔے مےٚ فرق۔ اچھا، مہر، مےٚ دوٚپ تُہۍ سَمکھِو مےٚ۔ مگر وٕنکٮ۪ن گوٚو نا لیٹ۔ کینٛہہ چھُنہٕ، ژٕ ہٮ۪کَکھ صُبحن صُبحٲے، وۄنۍ مےٚ کَتہِ ووٚن وُنۍ، صُبحن صُبحٲے ہٮ۪کَکھ مےٚ ژٕ سَمکھِتھ۔ اچھا، ٹھیٖک چھُ، کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پَرواے، بہٕ یِمہٕ صُبحٲے۔ اچھا، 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 اچھا۔ اَدٕ کیٛاہ۔ بہٕ چھَس واریاہ خۄش۔ مےٚ باسان پگاہ ما آسٮ۪س یی وَنُن۔ خٲر، یہِ راتھ کر نیرِ، بہٕ بوزٕ ہا خۄشخبری۔ تَنہٕ ٲسٕس بہٕ یورَے أمِس وَنان، مگر یہِ اوس مےٚ اِگنور کران۔ آز وَنہِ شاید۔ ٹایم تہِ گوٚو لیٹ، 9 بجے۔ بہٕ نیرٕ، نیرٕ پَنہ جلدی جلدی۔ سُہ آسہِ پیاران۔ واریاہ تہِ گوٚو لیٹ۔ مہرَس کَرے مےٚ فون، جلدی پَہَن ییٖزِ۔ أمۍ تہِ لوٚگ ٹایمٕے، وۄنۍ چھےٚ نٔنۍ کُنہِ۔ پَتہٕ گژھِ ہوٹلَس پٮ۪ٹھ تہِ واریاہ لیٹ۔ گوٚو، مےٚ چھُ باسان آیہِ۔ مہروٗ چھِ مےٚ باسان۔ وٕچھ، آز کِتھ کٔنۍ چھِ عرفان پیاران۔ تَنہٕ اوس مےٚ پیارناوان، تَنہٕ اوس مےٚ پٮ۪وان کَرُن اِنتظار گٲنٛٹہٕ گٲنٛٹہٕ، زٕ زٕ گٲنٛٹہٕ۔ مگر یہِ آسٮ۪س نہ وۄنۍ توٚرمُت فِکرِ، مہروٗ کیٛاہ چھےٚ میٛانہِ موٗجوٗب کَران۔ السلام علیکم۔ مہروٗ، ٹھیٖک چھُکھا؟ آ، اَصٕل پٲٹھۍ، تُہۍ چھِو ٹھیٖک؟ شُکُر، شُکُر خۄدایَس کُن۔ جِناب، فرمٲیتو، تۄہہِ فون کوٚروٕ؟ وَلہٕ، أسۍ بیٚہمو 2-3 مِنَٹ ییٚتٮ۪ن، مےٚ تہِ گژھِ پَتہٕ لیٹ۔ بہٕ اوسُس چٲنسٕے اِنتظارَس وٕنیُک تام۔ اچھا، پٔکِو۔ اَدٕ سا، وَلہٕ۔ بیٚیہِ وَن، آز کِژھ کٲم چَلان؟ شُکُر خۄدایَس کُن، کٲم چھےٚ، گٔے اوترٕ پٮ۪ٹھ کَمٕے۔ کیٛازِ؟ بیٚہہ، بیٚہہ ییٚتٮ۪ن ژٕ۔ فِکرے چھُنہٕ تَران، کٲم گٔے واریاہ کَم۔ باقٕے ٲسوا تُہۍ ٹھیٖک؟ بس حظ، شُکُر خۄدایَس کُن، الحمدللہ۔ تۄہہِ چھا کٲم ٹھیٖک تَتہِ؟ شُکُر تَس خۄدایَس کُن، اَصٕل چھُ پَکان۔ مہروٗ، ژےٚ چھےٚ پَے بہٕ کوٗتاہ خۄش چھُس آز؟ یُتھ خۄش اوسُس نہٕ بہٕ زانٛہہ تہِ پننہِ زندگی منٛز۔ اچھا، بہٕ ہٮ۪کا بوٗزِتھ اَمہِ خوشی ہُنٛد راز کیٛاہ چھُ؟ مہر، اَمیُک راز چھَکھ ژٕ۔ عرفان، وۄنۍ مہٕ وَن ژٕ کِہیٖنۍ نہٕ۔ بہٕ ٲسٕس یہِ گۄڈَے زٲنِتھ، چانہِ خوشی ہُنٛد راز کیٛاہ چھُ۔ مہر، ییٖژاہ چھَکھ ژٕ ہوشیار۔ ژےٚ اوسُے گۄڈٕنیتھٕے پَے عرفانَس کیٛاہ چھُ مےٚ وَنُن۔ بوز وۄنۍ مقصدٕچ کَتھ۔ یُس نہٕ میون، سُہ کیٛاہ بیٚکۍ سُنٛد؟